اوترٕ پٮ۪ٹھ ووت مےٚ کھٮ۪نسٕے۔ آز برٛونٛہہ پانٛژھ دۄہ چھُ مےٚ بُڈٕ اکھ کھیوٚمُت۔ تٔمِس درٛایے مےٚ ژور دۄہ۔ تٔمِس آیاو واریاہ زیادٕ مَزٕ، مگر تَنہٕ پٮ۪ٹھ چھُنہٕ مےٚ کِہیٖنۍ کھیوٚمُت۔ مےٚ چھُ باسان، بہٕ گژھَے گامَس کُن، بہٕ وٕچھے اورٕ ما آسہِ کانٛہہ لۄکُٹ شُر، سُے اَننَے بہٕ تُلِتھ، پَتہٕ کھٮ۪منَے نیرنَس توتہِ زٕ ژور دۄہ۔ کیٛازِ لۄکٹِس شُرِس چھُ آسان واریاہ زیادٕ مَزٕ، تٔمِس یی واریاہ زیادٕ مَزٕ۔ اوہ، اوہ، مےٚ لٔج واریاہ زیادٕ بۄچھِ۔ نہ چھُ مےٚ راتھ شامَس بَتہٕ کھیوٚمُت، نہ چھِ مےٚ صُبحٲے چاے چٔمٕژ۔ مےٚ باسان، بہٕ گژھَے دُکانَس پٮ۪ٹھ، بہٕ اَنَے ٹھوٗل زٕ ترٛےٚ، بیٚیہِ اَنَے بہٕ مصالہٕ ژۄچہِ زٕ ژور، کیٛازِ مےٚ لٔج بۄچھِ۔ اگر پَتہٕ گَرِکۍ اورٕ آیہِ، تِم دِن نہٕ دُکانَس پٮ۪ٹھ گژھنَے، کیٛازِکہِ آز چھِ اَپٲرۍ بھوٗت پھیران۔ تِم دَپَن، اورٕ چھی بھوٗت پھیران، اَپٲرۍ مہٕ گژھ کِہیٖنۍ تہِ۔ مےٚ باسان، بہٕ گژھَے وٕنکٮ۪س ژھۄپہٕ کٔرِتھ دُکانَس پٮ۪ٹھ، بہٕ اَنَے کینٛہہ۔ پَکھ سا پانہ، بہٕ ہسا نیرٕ دُکانَس پٮ۪ٹھ، بہٕ ہسا کھٮ۪مہٕ حالَس کینٛہہ، کیٛازِ مےٚ لٔج بۄچھِ۔ یِم کیٛاہ یَپٲرۍ بھوٗتہٕ آواز ہِش گژھان؟ مےٚ باسان، بھوٗت چھُ زِرا یَپٲری۔ مےٚ دَپے راتھ گَرِکیو، اَپٲرۍ گٔژھۍزِ نہٕ، اَپٲرۍ چھی بھوٗت۔ مگر مےٚ ٲس بۄچھِ لٔجمٕژ، بہٕ کیٛاہ کَرٕ وٕنہِ؟ بہٕ کَپٲرۍ گژھٕ دُکانَس پٮ۪ٹھ؟ مےٚ چھُ باسان، اگر اورٕ بھوٗت آو، سُہ کھیٚیہِ مےٚ۔ بہٕ گژھَے گَرٕ، یَپٲرۍ چھِ کرٛٮ۪کھ کرٛٮ۪کھ گژھان بھوٗتہٕ سٕنٛزٕ۔ پٔتِم 45 دۄہ وٲتۍ مےٚ فاقے۔ بہٕ اوسُس دَپان، کانٛہہ نَتہٕ کانٛہہ شُر گژھِ مےٚ میلُن، سُے کھٮ۪مہٕ ہن بہٕ، توتہِ میلیاوُکھ ژٕ مےٚ یَتٕتھۍ، کیٛازِ بہٕ چھُس پٔتمٮ۪ن 45 دۄہَن پٮ۪ٹھ فاقے۔ مےٚ چھُ 45 دۄہ برونٛٹھ کھیوٚمُت اکھ بُڈٕ، تَنہٕ پٮ۪ٹھ چھُنہٕ مےٚ کِہیٖنۍ کھیوٚمُت۔ آز کھٮ۪مَتھ بہٕ ژٕ، ژٕ ترٛاوَے بہٕ نوٗن تہٕ مَرژٕوانٛگُن، پَتہٕ رَنَتھ لیٚجہِ منٛز۔ آز کَرَے ژےٚ بہٕ ٹُکرٕ ییٚتی نَسَن۔ اے بھوٗتہٕ مامو، مےٚ ترٛاو یَلہٕ، مےٚ گٔے معٲفی، بہٕ نہ یِمہٕ نہٕ یَپٲرۍ وٕنہِ زٕہٕنۍ۔ اے، مےٚ ٲس بۄچھِ لٔجمٕژ، مےٚ اوس دُکانَس پٮ۪ٹھ گژھُن، مےٚ نہ چھُنہٕ راتھ بَتَے کھیوٚمُت، نہ چھےٚ مےٚ صُبحٲے چاے چٔمٕژ۔ اے، مےٚ دِ معٲفی، مےٚ وَنے گَرِکیو تَپٲرۍ مہٕ گژھ، تَپٲرۍ چھی بھوٗت۔ اے، مگر مےٚ نہ مونُے نہٕ، مےٚ دوٚپ بہٕ ژَلہٕ ژھۄپہٕ کٔرِتھ، بہٕ اَنہٕ پانَس خٲطرٕ کینٛہہ، مےٚ ٲس لٔجمٕژ واریاہ زیادٕ بۄچھِ۔ یہِ اوس مےٚ پٮ۪ٹھٕ وَنان بھوٗتہٕ مامو، مےٚ چھے بۄچھِ لٔجمٕژ، مےٚ چھُے دُکانَس پٮ۪ٹھ گژھُن، مےٚ ترٛاو یَلہٕ۔ مگر بہٕ کیٛاہ یَلہٕ ترٛاوہَن یہِ؟ مےٚ پانہٕ 45 دۄہَن پٮ۪ٹھ ٲس بۄچھِ لٔجمٕژ، أمِس ما ٲس پَتہ یہِ چھُ 45 دۄہَن پٮ۪ٹھ پانہٕ فاقے۔ آز یی مَزٕ، ٲخٕر کار تہِ مور مےٚ یہِ لۄکُٹ بَچہِ۔ یہِ بَرَن بہٕ یَتھ مکانَس منٛز وٕنہِ، أتی رَنَن، أتی ترٛاوَس مصالہٕ، لیٚدٕر، بیٚیہِ ترٛاوَس نوٗن۔ آز یی مَزٕ بَلاے۔ ہیو، دوٚپمَے خبر یہِ جان صٲب کوٚت گوٚو؟ أمۍ چھُنہٕ راتھ بَتَے کھیوٚمُت، نہ چھےٚ أمۍ صُبحٲے چاے چٔمٕژ۔ تٔمِس آسہِ بۄچھِ لٔجمٕژ، خبر کوٚت گوٚو۔ وٕنکٮ۪س ہا بَجے رٲژ سٕنٛز 8۔ سُہ اوس ٲدۍ کیٛاہ تام وَنان، مےٚ لٔج بۄچھِ، بہٕ گژھٕ دُکانَس پٮ۪ٹھ۔ بہٕ ٲسٕس بوزان أنٛدرٕ کَنہِ، خبر کوٚت گوٚو۔ ہیو، أسۍ ہا گژھو، أسۍ اَنون سُہ ژھٲنٛڈِتھ، سُہ ہا چھُ خبر کوٚت گوٚمُت۔ یہِ نہ سُہ کٲنٛسہِ بَلاے وَلاے آسہِ اورٕ کھیوٚمُت تہٕ أسۍ دَپو سُہ چھُ ییٚتی نَسَن۔ ہیو، ژٕ کیٛاہ چھُکھ تیٚلہِ وَنان؟ ژٕ کیٛاہ ژھۄپہٕ کٔرِتھ کَتھ کَرتو ژٕ تہِ؟ ہے، دَپان چھَکھَے، ژٕ کیٛازِ چھُکھ ژھۄپہٕ کٔرِتھ، ژٕ کیٛازِ چھُکھ نہٕ کَتھ کَران؟ ہے، بہٕ ہا چھُس پانہٕ پریشان، سُہ کوٚت گوٚو؟ تٔمۍ بِچٲرۍ چھُنہٕ راتہٕ پٮ۪ٹھ بَتَے کھیوٚمُت، سُہ ہا چھُ فاقَے۔ خبر کیٛاہ دٔلیٖل گٔیَس، مےٚ ہا چھُ باسان سُہ چھُ درٛامُت دُکانَس کِنۍ، اَپٲری ما آسہِ سُہ جنٛگلہٕ کِنۍ کھوٚتمُت۔ ہے، مےٚ باسان أسۍ نیرو، أسۍ اَنون سُہ ژھٲنٛڈِتھ، کیٛازِ وٕنکٮ۪س ہا بَجے 8، پَتہٕ گژھِ ژیر، پَتہٕ ہٮ۪کو نہٕ ژھٲنٛڈِتھ۔ ہے، پَکہِ نیرو وۄنۍ، أسۍ اَنون سُہ ژھٲنٛڈِتھ یوٗت کالَس۔ ہے، دوٚپمَے، مےٚ چھُ باسان، سُہ چھُ خبر کٔمۍ بَلاے کھیوٚمُت۔ یَپٲرۍ بَجے رٲژ سٕنٛز 10 تہِ، مےٚ باسان، أسۍ نیرو گَرٕ واپَس، کیٛازِ یہِ نَے ییٚمہِ جنٛگلہٕ منٛز کانٛہہ بَلاے یی نیرِ، سۄ کھیٚیہِ اَسہِ تہِ یَپٲری۔ أسۍ ہے نیرو واپَس، ہے پَکہِ گَرَے نیرو واپَس، تھایہِ نہٕ ییٚتہِ نَسا نیٚچوٗ، سُہ یی صُبحَس پانَے، اگر سُہ ییٚتہِ آسہِ، اگر نہٕ تہٕ سُہ چھِ خبر کٔمۍ بَلاے تیٚلہِ کھیوٚمُت۔ پَکہِ گَرَے نیرو وٕنکٮ۪نَس، ژیر ہا گوٚو۔ مَزٕ بَلاے آیہِ آز۔ 45 دۄہہِ کھیوٚو مےٚ آز ماز۔ توتہِ وُچھ مےٚ یہِ لۄکُٹ بَچہٕ، أمِس اوس مَزٕ بَلاے، مگر أمِس ٲس تھوڑا نُنہٕ رَژھ زیادَے پَہَم گٔمٕژ۔ مےٚ چھُ باسان خبر کٕم نفر زٕ چھِ ہو کیٛاہ جنٛگلَس منٛز، زٔنۍ تہٕ مٔہنیوٗ۔ خبر یِم کیٛاہ وٕنکیٚنَس کَران۔ مےٚ باسان بہٕ گژھَے اوٚکنُے، بہٕ اَنکھٕ یِم تہِ تُلِتھ، توتہِ نیرَن یِمَن 5-6 دۄہ۔ پاک سا پانہ، بہٕ آسہٕ اَنَکھ یِم رٔٹِتھ۔